कलारूस लस्टियाल PMGSY road पर गोबर से भरा ट्रांसपोर्ट और राहगीरों को चलने में परेशानी। ज़िला इंतज़ामिया और तहसीलदार कुपवारा से मुदाखलत की मांग और मुलव्विसीन के खिलाफ कानूनी कार्रवाई की जानी चाहिए और रोड पर गोबर हटाने की मांग और नाले में गंदगी हटाई जाए। कुपवारा से हमारे नुमाइंदे भट्ट मुजफ्फर की एक और ख़ास रिपोर्ट। صحیح بات۔ کیٛاہ چھُو تۄہہِ ناو؟ علی محمد گانداے۔ اچھا، تُہۍ کَتہِ چھِو روزان؟ أسۍ روزان کلاروٗ۔ اچھا، کیٛاہ دٔلیٖل چھِ یہِ؟ اَسہِ چھِ یَتھ زبردست مُشکِلات گژھان کہِ روڈَس پٮ۪ٹھ چھُکھ اَولَے کوٚرمُت گُہہ، دوٚیِم چھُ اَنان ڈایپَر، یہِ چھُ بوٚرمُت یِمو یہِ نٲلۍ، اَسہِ چھُ لوٚگمُت برابر 1.5 دۄہ دۄن مۄہنِوٮ۪ن ڈپٹی سرپنچ ہٮ۪تھ یہِ پازنَس۔ یِم چھِ اَنان سِواے بَران چھِ یہِ آب، یہِ آب چھُ بۄنہٕ کھٮ۪وان کُل گام۔ یہِ چھُ خان گُنٛڈ، کۄپوور، درٛۄگمُل، یہِ چھُنہٕ کانٛہہ مَدٕ مادو، یہِ چھُنہٕ کانٛہہ جاے یُس یہِ آب کھٮ۪وان چھُ۔ یِہوٚے چھِ زبردست مُشکِلات۔ یہِ روڈَس پٮ۪ٹھ ترٛوومُت چھُ۔ یہِ چھُ روڈَس پٮ۪ٹھ گُہہ تہِ ترٛوومُت ییٚمۍ۔ یِم گُہۍ وٲلۍ چھِنہٕ ہٮ۪کان یہِ گُہہ تُلِتھ کینٛہہ۔ وۄنۍ کیٛاہ چھِو تُہۍ یَژھان؟ أسۍ ٲسۍ دَپان، یہِ گوٚژھ وۄتھُن یہِ گُہہ، یا گژھِ ژھٕنٕنۍ اَتھ نالَس اَتھ گُہِس۔ أسۍ حظ چھِ گورمٮ۪نٛٹ صفٲیی۔ أسۍ چھِ أمِس یِمن کٔڑتن سَمان گُہہ ترٛاوان۔ سیوٚد سیوٚد، اَتھ کیٛاہ چھُ؟ یہِ چھُ ظُلُم۔ أسۍ چھِ تحصیلدار صٲبَس کران یہِ گُزٲرِش۔ مرزا دیٖزِ سپیشل۔